Class third, subject Kashmiri, topic سونٛتھ، ڈیٹ 29/4/2021، مِڈل سکوٗل بنگرگُنٛڈ۔ پیارے بچو، السلام علیکم۔ آز چھِ اَسہِ پَرُن سونٛتھ۔ وَندٕ، وَندٕ چھُو تۄہہِ پَتہ ہٕے، چھِ پٮ۪وان شیٖن۔ نِشاط چھُو تۄہہِ پَتہ، سُہ چھُ سرینگرٕ، شالمور تہِ گوٚو تٔتی، گُلیال باغ گوٚو، ٹوٗلِپ گارڈن، زبروَن تہِ گٔے تٔتی، بادام واری تہِ گٔے تٔتی۔ وَندٕ ژوٚل، شیٖن گوٚل، سونٛتھ آو، ہوا چھُ خۄشوُن، پوش پھُلۍ، کۄلَن پھیوٗر نوٚو آب، جانوَر چھِ کران بولہٕ بوش، باغَس ؤتھۍ پوش، وٕچھ ہوا چھاو۔ لوٗکھ چھِ سٲلَس گژھان، کینٛہہ گژھان بادام وارِ، کینٛہہ چھِ گژھان نِشاط تہٕ شالمٲر۔ أسۍ تہِ گژھو پگاہ گُلال باغ وٕچھنہِ۔ گُلال باغ چھُ زبروَن بالَس دامنَس تَلہٕ کِنۍ۔ وَندٕ ژوٚل، دَپان وَندٕ ہسا ژوٚل، شیٖن ہسا گوٚل، سونٛتھ ہسا آو، ہوا ہسا چھُ خۄشوُن، پوش ہسا پھُلۍ، کۄلَن ہسا پھیوٗر نوٚو آب، جاناوار ہسا چھِ کران سونٛتھ کالَس بولہٕ بوش، باغَن ہسا چھِ وَسان پوش۔ سونٛتھ کالَس پَتہٕ ہسا چھِ لوٗکھ گژھان سٲلَس، کینٛہہ دَپان گژھان نِشاط شالمٲر، کینٛہہ گژھان ہٲروَن، کینٛہہ گژھان گُلال باغ وٕچھنہِ، ٹوٗلِپ گارڈن، کینٛہہ گژھان زبروَن بال دامنَس تَلہٕ کِنۍ چھِ اَکھ باغ اَکھ۔ باقٕے شُکریہ۔